ہا ہا ہا۔ کم تام اِنسان چھِ ہُکِس جنگلس منٛز بِہِتھ۔ بہٕ تہِ ٲسٕس شِکار ژھانٛڈنہِ درٛامٕژ، مگر مےٚ وٲتۍ یِم یوٗرۍ، مےٚ پیٚیہِ نہٕ گامس منٛز گژھُن کِہیٖنۍ۔ بہٕ گژھٕ ہا یِمنٕے نِش، بہٕ وٕچھِ ہا یِم کیٛاہ چھِ کران تہٕ یِمے اَنکھ بہٕ تُلِتھ۔ او کِفایتہ مو کھوژ، ژےٚ دوٚپُتھ نہٕ مےٚ بہٕ آسو سۭتۍ تۄہہِ۔ کیٛاہ نہ چھِکھ دِوان کرٛٮ۪کہٕ، کٕہٕنۍ چھُنہٕ کرٛٮ۪کہٕ دِوان۔ نیٖرِو گٔژھِو، وٕچھِو تُہۍ زیُن۔ بیٚیہِ دِیِو اَپٲری چکرا تہِ، بہٕ چھُسو ییٚتسٕے، نیٖرِو، ژٕ مہ کھوژ کینٛہہ، بہٕ چھُسو تۄہہِ سۭتۍ، بوٗزتھا؟ او یاسِر بیا، او ژٕ کیٛاہ وَنان، کٕہٕنۍ چھُنہٕ دِوان کرٛٮ۪کہٕ۔ ژٕ دِ نظر پتھ کُن، ژٕ وٕچھ کۄس تام بلاے چھِ پکان اَسی کُن۔ ژٕ وٕچھ أمِس کیٛاہ مَس بیٚیہِ أچھ وۄزجہِ، بہٕ ہسا کھوژان۔ ہا ہا ہا۔ آ شُریا، او تُہۍ کیٛاہ کران یتھ جنگلس منٛز؟ تۄہہِ چھو نا پَے جنگلس منٛز چھِ آسان جاناوار؟ تۄہہِ چھوا پَے مےٚ کیٛاہ چھِ ونان؟ مےٚ چھِ ونان رانٹس ماس۔ آز کڑہو تۄہہِ بہٕ ٹاس۔ تُہۍ نِمہو بہٕ یپٲری تُلِتھ۔ او رانٹس چھکھ، ژٕ کیٛاہ کرکھ؟ اسہِ چھےٚ پَے، أسۍ چھِ ترٛےٚ انسان۔ کٔژ؟ ژےٚ دِموے أسۍ ناکھے، ژےٚ دِموے أسۍ حشر کٔرِتھ، ژٕ نَے زانکھ نہٕ اَسہِ۔ أسۍ نَے چھِنہٕ کھوژان رانٹسہِ۔ تیٚلہِ کَتہِ یِمہٕ ہاو أسۍ جنگلس منٛز؟ ییٚلہِ أسۍ رانٹسن بیٚہمہٕ ہاو کھوژنہِ، تیٚلہِ آیے أسۍ جنگلس منٛز، بوٗزتھے؟ أسۍ نَے چھِی نہٕ کھوژان، أسۍ نَے چھِ تِمو منٛز۔ آ بے ہدایت شُریا، آ ژےٚ چھے نا تمیٖزٕے کتھ کرنُک؟ ژےٚ چھے نا پَے رانٹس سۭتۍ کِتھ کٔنۍ چھِ پٮ۪وان کتھ کرٕنۍ؟ آ ژٕ نا آسکھ وٕنہِ کُنی، ژےٚ ہا دِمے بہٕ ناکھو۔ ژےٚ ہا کرے بہٕ گنہِ رٔٹِتھ جنگلس منٛز۔ بہٕ ہا چھسے فاقے پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ۔ ژٕ نا ترٛاوتھ نہٕ بہٕ وۄنۍ یَلہٕ کینٛہہ۔ اے رانٹس مٲسی، اسے گٔے غلطی، أسۍ آیہِ یتھ جنگلس منٛز۔ اسہِ ترٛایہِ ژٕ یَلہٕ۔ أمِس ہے گٔے غلطی بِچٲرِس، أمِس نہ چھِنہٕ پَیی۔ اسہِ دِ معٲفی رانٹس مٲسی، أسۍ ہے گژھو واپس۔ آے رانٹس مٲسی، یہِ چھُنَے لۄکُٹ، أمِس ہے گٔے غلطی، أمِس ہا چھِ بِچٲرِس پَیی رانٹس کیٛاہ گٔے۔ اَسہِ دِ ژٕ معٲفی، أسۍ چھِ لۄکٕٹۍ شُرۍ، أسۍ ہے گژھو واپس گرٕ۔ رانٹس مٲسی، اَسہِ ہے ٲس گرِ ژِنہِ کرنہِ، اَسہِ نَے اوس زیُنُے۔ أسۍ آیہِ تَوَے جنگل۔ مےٚ دوٚپ أمِس یاسِر بایَس، مےٚ دوٚپُس، "اَسہِ نہِ جنگل کُن ژٕ چکرس، غلطی ہے چھِ اَسی، أسۍ آیہِ تَوَے یور، نَتہٕ نَے یِمہٕ ہاوٕے أسۍ۔" اے رانٹسے، وۄنۍ ووٚنُے ژےٚ یِمو شُرٮ۪و تہِ، دوٚپ ہے، اَسہِ آسہٕ ژِنہِ کرنہِ، أسۍ آیہِ تیٚلہِ یَتھ جنگلس منٛز، نَتہٕ نَے یِمہٕ ہاو نہٕ أسۍ یور کِہیٖنۍ۔ بوٗزتھا، وۄنۍ ترٛاو اَسہِ ژٕ یَلہٕ، اَسہِ کھیٚزِ نہٕ کینٛہہ، أسۍ گژھو گرٕ، اَسہِ آسن گرِکۍ ژھانٛڈان، بوٗزتھا؟ آ شُریا، کۭتیٛاہ نادان چھِو تہٕ کۭتیٛاہ بیقل چھِو تُہۍ۔ تُہۍ آیوٕ جنگلس منٛز، یعنی میون گرٕ، بہٕ درٛایے شِکار ژھانٛڈنہِ۔ بہٕ کتہِ ترٛاوہو تۄہہِ یَلہٕ؟ مےٚ چھُ اکھ نیُن، مےٚ چھُ شِکار بناوُن پنُن۔ آے رانٹس مٲسی، بہٕ چھُس لۄکُٹ شُر، ژےٚ کیٛاہ فٲیدٕ یی مےٚ منٛز؟ اَسہِ مَے نہٕ ژٕ کٲنٛسی، اَسہِ ترٛاو ژٕ یَلہٕ، اَسہِ دِ معٲفی، أسۍ یِمو نہٕ بارِ بارِ زٕہٕنۍ یَتھ جنگلس منٛز، أسۍ ہے گژھو گرٕ، اَسہِ آسن ژھانٛڈان۔ رانٹس مٲسی، اَسہِ دِ ژٕ معٲفی، کِفایت بوے چھُ لۄکُٹ، نَے ژٕ اَسہِ نِکھ۔ اَسہِ دِ معٲفی ژٕ، أسۍ ہے گژھو گرٕ، اَسہِ ہے آسہٕ ژِنہِ کرنہِ، گرِکٮ۪ن نَے چھِ اَسہِ پَیی أسۍ کور گٔے، تِمے آسن اَسہِ ژھانٛڈان۔ وۄنۍ ترٛاو آز اَسہِ یَلہٕ، آز دِ معٲفی اَسہِ۔ آ ہا ہا، آ بیقل لڑکی دم کر، نتہٕ لدو وٕنۍ نکھس پٮ۪ٹھ مےٚ بٔٹھِس بۄن دٲرِتھ۔ ژھۄپہٕ کٔرِو، تیار روٗزِو اکھ مرنہٕ خٲطرٕ۔ اکھ چھُ مےٚ نیُن تُلِتھ، مگر ژٕ نِمتھ نہٕ بہٕ کینٛہہ، ژٕ لگکھ نہٕ مےٚ کُنے۔ مےٚ چھُ اکھ یِمو لڑکو دۄیو منٛز اکھ نیُن، روٗزِو تیار، بہٕ دِمہو وۄنۍ نکھ أکِس تۄہہِ۔ اتے یاسر بھیا، کفایت بوے نیوٗ رانٹسہِ، یہِ مۄکلاو تٔمِس، کیٛاہ وَنو گرِکٮ۪ن، کفایت بوے نیوٗ رانٹسہِ، کانٛہہ چُنو مۄکلٲیوٕ۔